ama ithariyum shi sirf anganta yemen angan hon rusul pakan hon nishan ji kara mo lekhno maqsad chi yitu yotan bu chus azgan jawan buzurgan dostan ye message jawan ki tu hi tu thoy to yo ishq rasul meon na chu muhammad yusuf bat meon kalmi na chu ashiq yusuf bat bu chus ajas banpoy rozan wol me chi muyastai z kitab lechmas گۄڈنِچ کِتابہِ ہُنٛد ناو چھُ ہیٖتھٔر دوٚیِم کِتاب چھُ گۄلاب تھٔر یُس بہٕ ترٛیٚیِم کِتاب لیکھان چھُس تَتھ چھُ ناو دٲن تھٔر یِمَن میون لیکھنُک مقصد چھُ یِتُے یوتَن بہٕ چھُس أزکٮ۪ن جوانَن بُزرگَن دوستَن یہِ مَسیج دِوان کہِ تُہۍ تہِ تھٲیتو یہِ عشقہِ رسوٗل تہٕ ییٚمہِ کِنۍ اللہ تعالیٰ اَسہِ کَرے مغفرت کیٛازِ تۄہہِ چھو پَتہ دروٗدٕے چھُ سوزان مٔلکُن جبار دروٗدٕے چھُ مَلکَن شب روزگار دروٗدَس چھِ رٲضی آن سرور محمد مُصطفیٰ چھُ پیغمبر ییٚلہِ مَلک سوزان نبیَس پٮ۪ٹھ دروٗد یہِ باری تعالیٰ سوزِ اللہ أمِس نبیَس پٮ۪ٹھ دروٗد اَسہِ چھُنہ حق أسۍ سوزو بَرو أسۍ کَرو عشقہِ رسوٗل پانَس منٛز پٲدٕ کہِ أسۍ دَزو نہٕ پَگاہ نار کِہیٖنۍ کیٛازِ اَسہِ کَرِ شفاعت سُے رسوٗل پاک صلی اللہ علیہ وسلم ییٚمۍ سُنٛد أسۍ عشق تہٕ لول محبت تھاوو اَسہِ پَزِ نہٕ دُنیاہُک عشق تھاوُن کینٛہہ اَسہِ پَزِ نہٕ خانٛدارٮ۪ن ہُنٛد عشق تھاوُن کینٛہہ اَسہِ پَزِ نہٕ کاروبارُک عشق تھاوُن کینٛہہ صرف چھُ اَسہِ جِنابِ رسوٗلِ پاکَن صلی اللہ علیہ وسلم ہُنٛد عشق رسوٗل دِلَس منٛز پٲدٕ کَرُن یہِ گوٚژھ اَسہِ ہمیشہٕ تہٕ ہمیشہٕ روزُن تہٕ یہِ گوٚژھ سکوٗلَن منٛز تہِ یہِ پرٛیل یِنۍ پَرنہٕ یہِ کَلام گوٚژھ سکوٗلَن منٛز تہِ یُن پَرنہٕ گۄڈنِچ کِتاب لیٚچھ مےٚ ہیٖتھٔر یہِ لٲج مےٚ لیکھٕنۍ کُنوُہ شیٚتھ کُننَمتھَس منٛز 2002 منٛز گٔے یہِ اینٛڈ تہٕ یہِ درٛایہِ بازرَس تہٕ یہِ گٔے ریڈیو کَشمیٖرَس باز بہٕ پَرٕ اَمہِ کِتابہِ ہِنٛدۍ اَکھ زٕ ٹُکھ تہٕ ییٚمہِ کِنۍ اَمیُک معنی تہِ وَنو بہٕ عاشقو عشقَس سۭتۍ تھاتو لاے عاشقو عشقَس سۭتۍ تھاتو لاے اَدٕ حال وَنَکھ ژٕ پَے در پَے دِلہِ ٲیٖنَس ژٔلیو کھاے اَدٕ حال وَنَکھ ژٕ پَے در پَے گۄڈٕ گژھِ آسُن عشقے رسوٗل اَدٕ تَتہِ گٔژھِو سورُے وصوٗل ألفٕے زانتَن ہاے در ہاے اَدٕ حال وَنَکھ ژٕ پَے در پَے اَوَل پٲدٕ کوٚرنَے نوٗرِ اَنوَر اَدٕ آے أمبِیا تَے مَرسَر سردارِ عالمَس سۭتۍ تھاو لاے اَدٕ حال وَنَکھ ژٕ پَے در پَے اَمہِ پَتہٕ لیٚچھ مےٚ گۄلاب تھٔر یہِ لٲج مےٚ لیکھٕنۍ 2002 پٮ۪ٹھٕ 2010 تانٮ۪تھ یہِ گٔے پاس اٮ۪کیڈمی اَتھ کوٚر مےٚ اٮ۪کیڈمی والٮ۪ن ہُنٛد چھُس بہٕ واریاہ شُکُر گُزار تِمو کوٚر مےٚ اَتھ مٲلی مَدَد تہٕ ییٚمہِ کِنۍ مےٚ یہِ کِتاب پاے تخمیٖنَس وٲژ تہٕ یہِ کٔڑ مےٚ بازرَس منٛز تہٕ اَمہِ کِتابہِ ہِنٛدۍ کینٛہہ شعر پَرٕ بہٕ یِتھ پٲٹھۍ دُنیا چھُنہٕ کٲنٛسہِ ہُنٛدُے کٲلۍ طوطہٕ ییٚلہِ یِم سورانَے کٲلۍ طوطہٕ ییٚلہِ یِم سورانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے تورٕ سوزنَم پٲرِتھ مےٚ زان پانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے ییٚلہِ روٗح میونُے نیٖرِتھ گژھِ واپَس مُر میونُے پیٚیہِ نہ لَرِ تاپَس تیٚلہِ پانو لٔگِو ژے تانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے ییٚلہِ والنَم پَچہِ پٮ۪ٹھ میٚیہِ سرٛانَس لَٹھٕ کَپنَم وَلنَم أدرِس پانَس مَل تُلنَم یار بٲے دانہٕ دانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے ییٚلہِ تُلنَے پان میون چھَلنٲوِتھ اَنٛد مٲدان یِنمو دَفنٲیِتھ کُنَے وٮ۪سو چھو مےٚ وَنوانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے ییٚلہِ ترٛاونَم پٮ۪ٹھ مےٚ میٚژِ اَمبَر تَتہِ آسنَم تُل رے تٔے بَمبَر رَسہِ رَسے ماز آسنَم تُلانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے ییٚلہِ پانو تَتہِ نَے نٔکیٖر مُنکَر اَژٮ۪م پانَس أنٛدری می تھر تھر ہٮ۪نَم حِساب تَتہِ مےٚ دانہٕ دانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے نارِ جہنَمَس تَتہِ چی کُنوُہ مَلَک تَتہِ وَنتو پانو کور ژَلَکھ کَر تہٕ عملا جان لوٚبَکھ ٹھِکانَے کھٲلۍ نیرُن وٲرِو چھُ مےٚ پانَے مۄکلٲو مےٚ یہِ 2010 منٛز گۄلاب تھٔر یہِ چھِ 313 پیج اَمہِ پَتہٕ گوٚو مےٚ شوق بہٕ لیکھٕ آز بیکھ تھٔر یعنی دٲن تھٔر یِم ترٛٮ۪نوَے تھَرِ یِم چھِ یہِ چھُ صرف اَنٛگَن تہٕ یِمَن اَنٛگَن ہُنٛد رسوٗلِ پاکَن ہٕنٛز سُہ نِشاندِہی کَران دٲن پوش تہِ چھُ سُے ہی تھٔر تہِ چھِ سُے تہٕ گۄلاب تھٔر تہِ چھُ سُہ رسوٗلِ اکرم صلی اللہ علیہ وسلمَس تعٲریٖف تہٕ لٲج مےٚ لیکھٕنۍ یِمو ترٛیٚیِم کِتاب دٲن تھٔر اَتھ منٛز پَرٕ بہٕ کینٛہہ شعر کیٛازِ وٕنۍ چھِ یہِ اَڈلِچی مَدنو بہٕ وَدنا چھُم چون حُبابو مَدنو وَدنا چھُم چون حُبابو یِکھنا چھُس دَر عذابو لو روے مےٚ تہِ ہاتَم تھوٚد تُل نِکابو اَمیُک مقصد چھُ بہٕ جوان مَسیج دِوان کہِ آز چھُ سون جوان فضوٗل کامٮ۪ن کُن لوٚگمُت
نہ چھس خدا رٲچ نہ چھس خۄداے سُنٛد رسول رٲچ نہ چھُکھ مول موج رٲچ کیٛازِ یِم چھِ لٔگمٕتۍ ڈرٛگَس کُنَتھ یہِ پُے گٔے خراب اَمہِ کھۄتہٕ پَرہَن نٮ۪ماز قۄران پَران حدیٖث پَران أتی یہِ عشقہِ رسول کَرہَن عام کوٗشِش کَران یہِ لیکھنٕچ پَرنٕچ تہٕ ہیٚچھنٕچ تہٕ اللہ تعالیٰ دیٖنَکھ توفیٖق یہِ چھِ میٛٲنۍ مَسیج تمام عوامَس جوانَن